السلام علیکم۔ شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ چاٹھ۔ گوٚبرو، کٔڑِو کِتاب۔ صفحہ نمبر چھُ 34۔ شالہٕ طہارت۔ دَپان، اَکہِ دۄہ اوس اکھ کۄکُر کُلِس پٮ۪ٹھ دُپہر وقتہٕ تہٕ دِژٕن بانگ۔ شال پیوٚو وٲتِتھ۔ دوٚپنَس، "کۄکُر کاکا، بانگ تہٕ دِژٕتھ، وَس بۄن یِکوَٹَے پَرو نٮ۪مازا۔" کۄکُر گوٚو پریشان، اورٕ یور ترٛٲوٕن نظر۔ دوٗرِ وُچھُن سٕہہ۔ سُہ اوس اَتھ کُلِس کُن پَکان۔ ووٚننَس شالَس، "شالہٕ کاکا، سٕہہ چھی یورٕ کُن پَکان، بہٕ تہِ وَسَے بۄن، ترٛیٚشوَے پَرو یِکوَٹَے نٮ۪مازا۔" شالَس یام سٕہہ کُن نظر پیٚیہِ، لٔٹ دَبٲیِتھ ژوٚل۔ کۄکرَن دیُتُس آلو، "ہے بَڑٕ بے ایمان درٛاکھ ژٕ، سۭتۍ نٮ۪مازا پَرَکھ نا؟" شالَن ووٚننَس ژَلان ژَلان، "ٹھٔہر، ژےٚ مےٚ پھٕٹٕے طہارت، بہٕ یِمَے گۄڈٕ طہارت کٔرِتھ۔" باقی وَسَلام۔